گوٚوُم سخت شوق۔ پَتہٕ ٲسۍ أسۍ لۄکٕٹۍ بَچہٕ ٲسۍ أسۍ پانٛژھ شےٚ سَمان، گژھان ٲسۍ أسۍ وایان ٲسۍ نوٚٹا ووٚٹا أسۍ۔ روزان کَتہِ چھِو تُہۍ؟ سۄدنارِ؟ سۄدنارِ۔ آز تہِ؟ اَہَن حظ۔ اچھا، تۄہہِ چھُو ناوَس سۭتۍ تھوٚومُت تَوَے؟ اَہَن حظ، عبدالرشیٖد سۄدناری، اَمہِ سۭتۍ چھِ أسۍ یِوان پرٛزناونہٕ۔ اَہَن حظ، پرٛزناونہٕ۔ اچھا، ٹھیٖک۔ سٲنۍ پہچان چھِ اَمہِ سۭتۍ گژھان۔ گَرَس منٛز اوسا یہِ ماحول واحول؟ گَرَس منٛز نہ حظ اوس نہٕ اَسہِ یہِ ماحول۔ تیٚلہِ کِتھ کٔنۍ، بَچپَنَس منٛز کِتھ کٔنۍ گوٚو؟ بَچپَنَس منٛز مےٚ حظ گوٚو شکلٕے گٔنٛڈٕن مےٚ، مےٚ دوٚپ بہٕ گٮ۪وٕ۔ اچھا، اچھا۔ اَہَن حظ، مےٚ دوٚپ بہٕ کَرٕ اَتھ سۭتۍ۔ اَہَن حظ۔ سخت حظ گوٚو مےٚ اَمیُک یہِ شوق حظ۔ پَتہٕ ٲسۍ أسۍ یِم لۄکٹی بَچہٕ پانٛژھ شےٚ سَمان حظ، کَران ٲسۍ پانہٕ ؤنۍ یِہوٚے نا شُرۍ گِنٛدنا حظ۔ تامَتھ اوس اَسہِ اَتہِ غلام محمد خان حظ۔ سُہ اوس تھوڑا اَتھ سارنٕے سۭتۍ اورٕ یورٕ کران تِمَن دۄہَن، گژھان اوس أکِس بیٚکِس سۭتۍ۔ أمِس پیٚیہِ مےٚ کُن نظر، أمۍ دوٚپ، "مےٚ، ژٕ بَناوُتھ أسۍ ڈانسَر۔" اچھا۔ ایج کیٛاہ آسہِ ہے اَمہِ ساتہٕ؟ اَمہِ ساتہٕ حظ اوسُس بہٕ أکِس، یہِ حظ چھِ مےٚ، ہے، یہِ فوٹوگراف ہاوٕ بہٕ پنٛنٮ۪ن ناظریٖنَن گۄڈٕنیتھٕے۔ مےٚ چھُ باسان، اَمہِ سۭتۍ تَرِ اَسہِ فِکرِ کہِ یِم کَمہِ وٲنٛسہِ پٮ۪ٹھَے چھِ اَتھ کُن ٲسمٕتۍ۔ کہِ یہِ حظ اوسُس بہٕ۔ آ، چلو، اَکھ مِنٹ، گۄڈٕ کَرو کیمرا مینَس سۭتۍ گُزٲرِش کہِ تِم ہاوَن گۄڈٕ یہِ آرام سان۔ آ، پٔکۍتو حضرت، یہِ چھُ لۄکُٹ بَچہٕ پَتہٕ کَنۍ چھُ بِہِتھ یِمَن سنگیٖت کارَن سۭتۍ۔ یہِ حظ گوٚو رشیٖد صٲب، اَہَن حظ، بِلکُل۔ فرمٲیِو، فرمٲیِو، تُہۍ ؤنِو۔ پَتہٕ حظ ٲسۍ أسۍ، آو یہِ غلام محمد خان، دوٚپُن، "ژٕ بَناوُتھ أسۍ ڈانسَر۔" آے یِم بحیثیت سانٮ۪ن یِہوٚے نا ہلم دٲرِتھ حظ، میٛٲنِس مٲلِس، میٛانہِ مَدرِ۔ یِم ٲسۍ نہٕ مانان کِہیٖنۍ، دَپان ٲسۍ، "أمِس گژھِ وُنیُن ہُہ یہِ وغٲرٕ شغٲرٕ۔" بہٕ اوسُس خان مولٕے حظ۔ اچھا۔ مۄخصر تہٕ یِمو تہِ تُج نہٕ تھپھ کینٛہہ حظ۔ پَتہٕ چھُ اَسہِ یہِ، یُس یہِ چھُنہٕ حظ کہِ یہِ بیٛاکھ وۄستہٕ اَتھ پٮ۪ٹھ، عبدالکریم سودناری۔ اچھا۔ تہٕ پَتہٕ حظ گوس بہٕ یِمَن سۭتۍ۔ سٹارٹ تُلنَس بہٕ أمۍ غلام محمد خانہٕ، سُہ تہِ چھُ ریڈیو ایپرو حظ۔ اچھا۔ تہٕ پَتہٕ چھُ یہِ تہِ، یہِ عبدالکریم سودناری تہِ ریڈیو ایپرو حظ۔ اچھا۔ پَتہٕ نیوٗ حظ بہٕ یِمو تہٕ دیُت مےٚ یِمو ٹرٛیا وایا اَپٲرۍ یَپٲرۍ تہٕ بَنے مےٚ یِم تَمہِ ساتہٕ وۄستاد حظ۔ اَہَن حظ۔ روٗدُس بہٕ کینٛژھن رٮ۪تنٕے حظ یِمَن سۭتۍ۔ تامَتھ لٔج علی محمد شیخَس پَتہ۔ اچھا۔ یہِ رشیٖد صٲب حظ چھُ بارسَس آمُت۔ اَہَن حظ، اَہَن حظ۔ نیوٗن حظ بہٕ أمۍ حظ، تقریٖباً اوسُس بہٕ أمِس سۭتۍ 10 ؤرِیَن کنٹِنیوٗ حظ۔ اچھا۔ بحیثیت نَژَن وول۔ اَہَن حظ، ڈانسَر۔ ڈانسَر۔ پَتہٕ حظ گٔے أسۍ۔ نہ، گٮ۪وان تہِ ٲسوا پانہٕ؟ اَہَن حظ، بہٕ حظ اوسُس گٮ۪وان بُتھِ، اچھا، سایڈ وایڈ ٲسۍ لیٖڈ گژھان۔ کران، آز تہِ بَچے۔ اَہَن حظ، لیٖڈ اوسُس بہٕ پانَے حظ کران۔ اچھا، گوٚو۔ پَتہٕ حظ تقریٖباً 10 ؤرِیَن اوسُس بہٕ أمِس سۭتۍ تہٕ اَتھ منٛز آو اَسہِ پَتہٕ پروگرام اَکھ نٮ۪بَر دہلی حظ۔ اچھا۔ تِمَن دۄہَن اوس تَتہِ محموٗد لیڈیٖز حظ ڈایریکٹر۔ اچھا۔ پَتہٕ یورٕ اوسُس نہٕ بہٕ نَژنہٕ کِس روٗپَس منٛز حظ کینٛہہ۔ یورٕ اوسُس بہٕ تُمبکھ نارِ ہٕنٛدِس روٗپَس منٛز اوسُس۔ اچھا، کَمٕے کَمٕے، اَہَن حظ۔ موسیٖقار، اچھا۔ توٚت ییٚلہِ أسۍ وٲتۍ، تَتہِ اوس عبدالرشیٖد حٲفِظ صٲب تہِ پروگرامَس۔ اچھا۔ پَتہٕ حظ دیُت حٲفِظ صٲبَن پروگرام تہٕ دیُتُن۔ دیُت پَتہٕ علی محمد شیخ صٲبَن تہِ پروگرام تہٕ دیُتُن۔ تُہۍ ٲسِو تٔمۍ سٕے سۭتۍ تُمبکھ نٲر؟ آ، بہٕ حظ اوسُس تَمہِ ساتہٕ وایان تُمبکھ۔ پَتہٕ آو سُہ ڈایریکٹر حظ یہِ، دوٚپُن أمِس علی محمد شیخَس، دوٚپنَس، ہے، مےٚ اوس سَخ تَماہ کہِ کم از کم گوٚژھ مےٚ کٔشیٖرِ ہُنٛد یُن ییٚتہِ بارسَس۔ تہٕ مگر کینٛژھا ہٲوۍتو۔ أمۍ ووٚن مےٚ پَتہٕ، دوٚپُن، شیخ صٲبَن دوٚپُن، عبدالرشیٖدَس چھا کینٛہہ یورٕ سامانہ سۭتۍ، زَنہِ سامانہ؟ اچھا، وۄنۍ گۄڈٕ گژھِ نا آسُن۔ بہٕ اوسُس تٔمِس وَنان علی ماما۔ مےٚ ووٚنمَس، "علی ماما، آ، مےٚ چھُ اوٚنمُت سۭتۍ۔" اَہَن حظ، أمِس ٲس نہٕ پَے کینٛہہ، مےٚ اوس سۭتۍ تُلمُت حظ۔ دوٚپنَس، "تیٚلہِ ہٲوۍتو اَسہِ کینٛژھا، اگر یہِ کَران چھُ کینٛہہ۔" بِلکُل۔ مۄخصر حظ تھوٚو حظ بہٕ یِمو سایڈَس شو روٗم یوکَے۔ برونٛٹھ کَنہِ چھِ یِتھَے پٲٹھۍ حظ یِم شیخ صٲبٕنۍ پارٹی۔ مےٚ لوگ ہُتہِ پیشواز ویشواز، آس بہٕ اورٕ ڈانَس کَران کَران، بَس گٔے حظ کُنہِ چرس۔ اچھا۔ یعنی شورِ شرس بہٕ تَتہِ۔ لیوٚکھُکھ حظ اَمہِ ساتہٕ ایوارڈ۔ دیُتُکھ اَسہِ تَمہِ دۄہ حظ پَتہٕ ایوارڈ۔ تہٕ رشید صٲبا، مےٚ وَن تہٕ اَکھ کَتھ، یہِ گۄڈٕنٮ۪تھ یِم تِم بٲتھ ٲسِو نا تَتھ، ییٚلہِ سُہ لۄکچار پَنُن چھُ آسان، اَہَن حظ۔ تَتھ کانٛہہ بٲتھا چھُ وٕنکٮ۪ن یاد؟ اَہَن حظ۔ تَتھ حظ اوس یہِ بٲتھ اَکھ۔ تٔتھۍ اَندازَس۔ نہ، موٗڈ یی نا، گۄڈٕ پیٚیہِ ہا یاد ہِش پیٚیہِ ہا۔ رشید صٲبُن سُہ دۄہ، ییٚلہِ تٔمۍ تَتہِ ایوارڈ روٚٹ۔ وارٕ وارٕ۔ پٔکِو۔ مےٚ سا بٔرۍ مے خوٗنہِ جگرٕکۍ پیالہٕ۔ لالو، سالس ما آکھ۔ مےٚ سا کٔرمَے ہی پوشن مال لالو، سالس ما آکھ۔ مےٚ سا ترٛوومَے ٹوٹھ لۄکچار چانہِ باپتھ، سانہِ روزکھ نا۔ ژٕ سا بیوٗٹھم ژوٗرِ کوتاہ ژال لالو۔ ہاے ہاے، سالس ما۔ سالس ما آکھ۔ واہ واہ۔ ژٕ سا بیوٗٹھم ژوٗرِ کوتاہ ژال لالو۔ سالس ما آکھ۔ مےٚ سا للوُم للہِ ہٕنٛدی پٲٹھۍ نِلوَٹھ، کٲنٛسہِ ما کٔرٕم باوٕ۔ مےٚ سا للوُم للہِ ہٕنٛدی پٲٹھۍ نِلوَٹھ، کٲنٛسہِ ما کٔرٕم باوٕ۔ وَنتم ییٚتی یور کوتاہ ژال لالو۔ سالس ما۔ سالس ما آکھ۔ وَنتم ییٚتی یور کوتاہ ژال لالو۔ سالس ما آکھ۔ بہٕ سا لٲجنس ہش ماجے چرکہٕ یِندرس، توسے کتُن پیوٚم۔ بہٕ سا لٲجنس ہش ماجہِ چرکہٕ یِندرس، توسے کتُن پیوٚم۔ وَنتم کۭتیٛاہ پن بہٕ کھال لالو۔ آہا، سالس ما۔ سالس۔ واہ واہ، واہ واہ، واہ واہ رشید صٲب، واہ واہ۔ وَنتم کۭتیٛاہ پن بہٕ کھال لالو۔ سالس ما۔ سالس ما۔ واہ، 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 واہ۔ ہے مےٚ سا کٔرمَے ہی پوشن مال لالو۔ سالس ما آکھ۔ واہ، واہ، واہ۔ مےٚ سا کٔرمَے ہی پوشن مال لالو۔ سالس ما آکھ۔ بس، اچھا، یہِ کیٛاہ گوٚو؟ موٗڈ کیٛاہ آسہِ وۄنۍ آمُت؟ وۄنۍ کیٛاہ چھُ رشید صٲب ووتمُت توٚتتھ حظ، ییٚتہِ زَن پَتہٕ ایوارڈ روٚٹمُت۔ وارٕ کارٕ، أسۍ ٲسۍ کَتھ کَران ایوارڈٕچ۔ روٚٹوٕ تۄہہِ زِندگی ہُنٛد گۄڈٕنیُک ایوارڈ، سُہ تہِ نٮ۪برٕ۔ اَتھ چھُ آسان پَنُن اَکھ مَزٕ۔ کیٛاہ باسیو پَتہٕ تَمہِ ساتہٕ؟ سخت حظ، دۄہ کھۄتہٕ دۄہ آس نہ بہٕ پَتہٕ لَے حظ، برونٛٹھ کُن، برونٛٹھ کُن۔ اچھا، اچھا۔ پَتہٕ کٕمَن وۄستادَن سۭتۍ کٔروٕ کٲم؟ علی محمد شیخ صٲبَس سۭتۍ اوسُس بہٕ 10 ؤرِیَن تقریٖباً حظ۔ اَہَن حظ۔ أتھۍ دورانَس منٛز اوس پَتہٕ بیٛاکھ غلام احمد شالہ اَتہِ حظ، حٲجنَے۔ اچھا۔ حٲجنُکُے۔ سُہ تہِ اوس ریڈیو ایپرو، آز چھُنہٕ سُہ گٮ۪وان حظ کِہیٖنۍ۔ تہٕ تٔمِس سۭتۍ تہِ روٗدُس بہٕ کینٛژس کالَس۔ أتھۍ منٛز لٔج پَتہٕ پَتہ، غلام محمد شیخ بنٛڈپوٗری اوس۔ محمد ربٲے وَنان ٲسۍ بنٛڈپوٗرِ، اچھا، بنٛڈپوٗریُک۔ اچھا۔ تہٕ تٔمِس لٔج پَتہٕ پَتہ، سُہ تہِ اوس تَمہِ ساتہٕ مشہوٗر گٮ۪وَن وول اوس۔ یِم ٲسۍ تَمہِ ساتہٕ کٔژ تامتھٕے اورٕ ٲسۍ مشہوٗر، اَکھ اوس علی محمد شیخ صٲب، بیٚیہِ اوس یِہوٚے، ٹھیٖک، غلام محمد شیخ بنٛڈپوٗری صٲب، یورٕ اوس عبدالرحیٖم بٹ صٲب، تہٕ بیٚیہِ اوس تَتہِ اَکھ بیٛاکھ ڈانسَر، تٔمِس ٲسۍ حبہٕ صٲب وَنان، حبیٖب اللہ۔ سُہ تہِ اوس نَژَن وول، سُہ اوس واریاہ، واریاہ کینٛہہ حظ، واریاہ لُکَن منٛز۔ اچھا، واریاہ گٮ۪وُن گوٚو، چلو، وۄستادَن نِش بیٖٹھِو تُہۍ، ہیوٚچھوٕ تۄہہِ گٮ۪وُن۔ یہِ واینَس منٛز کَتھ کَتھ منٛز چھِو تُہۍ مٲہِر؟ مطلب، کیٛاہ کیٛاہ چھِو ہٮ۪کان وٲیِتھ؟ اَکھ ٲس تۄپَک نٲر، سٹارٹَس کٔروٕ تۄہہِ تۄپَک نارِ سۭتی۔ اَہَن حظ۔ یہِ ہارمونِیَم، رباب، باقٕے چیٖز؟ یَتھ سۭتۍ یہِ ریڈیو ایپرو گٔے مےٚ گٔمتِس آز تامَتھ حظ 17 ؤری۔ اچھا۔ اَہَن حظ، پانَس، اچھا، بذاتِ خود 17 ؤری۔ کُس ساز چھُو تُہۍ وایان زیادٕ؟ بہٕ حظ ہارمونِیَم تہِ وایان تہٕ گۄڈٕ اوسُس بہٕ چھکرِ منٛز وایان حظ سارَن۔ اچھا۔ سارَن اوسُس بہٕ وایان، سُہ تہِ چھُس بہٕ وٕنکٮ۪س تہِ وایان، تُمبکھ نٲر تہِ چھُس وایان، نوٚٹ تہِ چھُس بجاوان۔ اَہَن حظ۔ تہٕ وۄنۍ وٲژ نا چاے تہِ وٲژ اَسہِ، مطلب، أسۍ ٲسۍ کَتھ کَران، یوٚتام نہٕ أسۍ محفِل سجاوو، توٚتام وٲژ چاے۔ اَسہِ تہِ چیٚیہِ، مگر تۄہہِ ما دیُتوٕ اَسہِ موقعے، تُہۍ تہِ چیٚیِو، تُہۍ چیٚیِو۔ نہ حظ، اَسہِ حظ چیٚیہِ، اَسہِ حظ چیٚیہِ، اَسہِ حظ چیٚیہِ۔ اَسہِ حظ چیٚیہِ۔ توٚتام پیش أسۍ کَرو۔ آ، بِلکُل ناظریٖن، اِنسان سٕنٛدِس یَتھ کایناتَس پٮ۪ٹھ یِنہٕ پَتَے روٗدۍ زٕ اَہَم مسلہٕ أکِس اِنسانَس درپیش۔ اَکھ مسلہٕ اوس رِزق ژھانٛڈُن تہٕ دوٚیِم مسلہٕ اوس موسمی تبدیٖلی تہٕ تغیُر وٕچھِتھ پَنُن پان بچاوُن۔ چنانچہ أتھۍ تگدوس دوران میوٗل أکِس اِنسانَس پنُن عقلہِ ہُنٛد استعمال کرنُک سُہ نٲدِر موقعہٕ، یَتھ دوران واریاہ چیٖز تِم بارسَس آیہِ، ییٚمہِ سۭتۍ اِنسٲنی زِندگی تہٕ اِنسٲنی روزُن سہل بنیو۔ ناظریٖن، اَتھ دوران آو اکھ اہم ایجاد یُس زَن لبنہٕ آو، سُہ اوس سون کھۄربان۔ کھۄربان چھِ واریاہ اہمیت تھاوان أزچہِ زندگی منٛز تہِ تہٕ برونٛہہ کالہِ تہِ اوس یہِ۔ تہٕ وقت بدلنس سۭتۍ سۭتۍ گوٚو اَتھ کھۄربانس منٛز تہِ آیہِ تبدیٖلی۔ بِلکُل۔ تہٕ سون کھۄربان کھرٛاو پتہٕ بدلِتھ تہٕ بیٚیہِ کھرٛاو اوس، پُلہور اوس، تَمہِ پتہٕ بدلیو یہِ، یہِ ووت چمرِ بوٗٹس پٮ۪ٹھ تہٕ بیٚیہِ ووت یہِ پلاسٹک بوٗٹس پٮ۪ٹھ۔ جوتے نئے ہو یا پرانے، زاہد صاحب؟ بہرحال، جوتے بڑے امپورٹنٹ ہیں۔ امپورٹنٹ ہے اور اسی حوالے سے آج کے پروگرام میں ہمارے پاس ایک خوبصورت سا سیگمنٹ ہے۔ آئیے ناظرین، دیکھتے ہیں یہ پیارا سا سیگمنٹ۔ کٔشیٖرِ منٛز ٲسۍ لوٗکھ برٛونٛہہ کالہِ پُلہور کھۄربانہٕ رٔنٛگۍ استعمال کران۔ یہِ اوس تِمن دۄہن ہُنٛد کھۄربانہٕ، ییٚلہِ عام نفر وۄکھٕلۍ پکان ٲسۍ۔ دندانی صاحب ہمیں بہت خوبصورت نغمے ضرور سنائیں گے، یقیناً اس سے بھی گفتگو جاری رکھیں گے، لیکن ابھی وقت ہوا چلا ہے کہ آپ تک پہنچائیں آج کے اخبارات کی سرخیاں۔ اور سب سے اہم بات جو آج ہم آپ کے ساتھ شیئر کریں گے، روز کرتے ہیں اور ہمارا فرض بنتا ہے کہ اس حوالے سے آپ تک انفارمیشن پہنچائیں، وہ ڈیٹیل میں یہ ہے کہ چلے کلان جوبن پر آنے لگا ہے، وادی میں راتیں سرد ترین، آئندہ 6 روز۔ تَمہِ ساتہٕ یہِ فنونِ لطیفہ یا گٮ۪وُن، اَسہِ باسہِ تہِ ڈانسر کٔرٕو تۄہہِ بچپنسٕے منٛز کوٗشِش بننٕچ یا اَتھ فیٖلڈَس منٛز یِنٕچ۔ آز اگر اَسہِ لۄکُٹ بچہِ یا تُہُنٛد 15 وُہُر، 14 وُہُر، یعنی یُس زَن طالبہِ علمہِ ہٕنٛدِس دورَس منٛز آسہِ، سُہ اگر اَتھ کُن گژھان چھُ، اَتھ فیٖلڈَس کُن چھُ گژھان، یہِ کیٛازِ چھُ یِوان مویوٗب سمجھنہٕ؟ مویوٗب چھُ یِوان یہِ اَکہِ چیٖز موٗجوٗب سمجھنہٕ حظ، اَسہِ ٲسۍ فوکَس سۭتۍ تہِ اوس اَسہِ تال میل حظ۔ یُس آز چھِنہ یِم تُمبکھ نٲر تھاوان سُہ زیادٕ پَہَم، پَتہٕ گژھان چھِ یِم، بحیثیت چھِ یِم گژھان خانٛدرَن پٮ۪ٹھ ہُرِ بَنٕنۍ۔ یہِ چھُنہٕ اَتھ سۭتۍ کَران حظ واٹھ کِہیٖنۍ۔ یُس یہِ فوک چھُنہ، یہِ گژھِ اَتھ سۭتۍ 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 آسُن۔ اچھا، فوک چھُ سُہ لَرِ زِندٕ تھاوُن۔ آ، یہِ چھُ زِندٕ یعنی تھاوُن۔ بَچہِ کُل چھُنہٕ بَناوُن یہِ صرف پونٛسہٕ نہ حظ، خٲطرٕ کِتھ پٲٹھۍ؟ یہِ چھُ فوکَس۔ کِتھ پٲٹھۍ؟ مےٚ چھُ خۄدایَن تیٖژ یٲری حظ کٔرمٕژ، تُہٕنٛدِ دُعا کہِ وساطت، کہِ مےٚ چھِ واریاہ پراپرٹی بنٲومٕژ، تَتھ چھُ ژوٚک چھُ اَتھ میانہِ اَمہِ فنُک۔ مےٚ چھِ ترٛےٚ بَچہِ، اَکھ چھُ ییٚتی حظ، ییٚکیٛاہ ییٚتنَس یورٕ کَنہِ مےٚ بِہِتھ۔ اَہَن حظ، تِم چھِ۔ بیٚیہِ چھِ باقٕے زٕ بَچہِ حظ، تِم چھِ دُشوَے سٔروِس کَران، گورمٮ۪نٛٹ سٔروِس۔ اچھا۔ اَہَن حظ۔ اَمہِ کُے چھُ وۄتھُن بِہُن چھُ اَمہِ کُے حظ۔ باقٕے تہِ اِنشاء اللہ، باقٕے پراپرٹی تہِ واریاہ بَنٲومٕژ۔ ٹھیٖک۔ ییٚمہِ کُے حظ چھُ۔ پانہٕ کۭتیٛاہ شٲگِرد بَنٲوِو؟ پَنُن یہِ فن کۭتیٛاہَن دیُتمُت؟ واریاہَن، واریاہَن حظ۔ واریاہَن حظ، واریاہ، واریاہ چھِ۔ کَتھ فیٖلڈَس منٛز واتنٲوِکھ؟ سنگیٖت ہیٚچھنٲوِکھا کِنہٕ یہِ رقص وقص یُس زَن چھُ اَتھ منٛز؟ نہ حظ، یِہوٚے ہیٚچھنٲے مےٚ یِم سنگیٖت، مطلب سارن وارن، رباب، نوٚٹ، یہِ تُمبکھ نٲر، اَمی آیہِ۔ وٕنکٮ۪س چھِنہ أسۍ گژھان حظ گٮ۪وٕنۍ، چھِنہ گژھان وٕنکٮ۪س تہِ۔ وَنان کانٛہہ، کَران شوق، بہٕ تہِ ہیٚچھِ ہا، بہٕ چھُس دَپان پَکھ گژھٕ۔ تَلہٕ سُہ بٲتھا اَکھ تَتھ دِتہٕ زیٖر، یُس بٲتھ ژےٚ وٕنکٮ۪ن تہِ چھُے خۄش لَگان پانَس۔ تیٖژاہ بٲتھ آسہِ کانٛہہ نَتہٕ کانٛہہ تہٕ آسہِ، یُس ژےٚ دِلَس نزدیٖک آسہِ۔ چھِ سٲری بٲتھ آسان ٹٲٹھۍ۔ یِمَن نہٕ فنکارَس چھُ نہٕ اولاد، یِم چھِ آسان تٔمِس اولاد، سٲری چھِ ٹٲٹھۍ آسان۔ مگر کانٛہہ چھُس نہٕ ذرا سا تَس دِلَس نزدیٖک آسان۔ یہِ حظ چھُم اَمہِ موٗجوٗب چھُم سُہ دِلَس زیادٕ نزدیٖک۔ حضرت۔ لال صٲبِ ارگٲمۍ، سُہ، تٔمِس اوسُس بہٕ ٹوٹھ۔ زبردست ٹوٹھ اوس، تٔمِس اوس گژھان کانٛہہ طٲلب، بہٕ مہ حظ اوسُس تَمہِ ساتہٕ اَتھ لایق، بہٕ اوسُس لۄکُٹ شُر اوسُس بہٕ۔ تِژھ اِنسان سٕنٛز کَتھ کٔر، بِلکُل۔ تہٕ تور اوس نہٕ حظ گژھان کانٛہہ بُزرگ تٔمِس نِش، یُس تٔمِس نِش راے وَتھ اوس ژھانٛڈنہِ گژھان۔ تَس اوس تَتہِ وَنان، "میون رٔشیٖد گوٚبُر چھا ٹھیٖک؟" ہاے، کیا بات ہے، کیا بات ہے۔ تَمہِ موٗجوٗب چھُم سُہ زیادٕ نزدیٖک حظ۔ تٔتھۍ دِمُس زیٖر، تٔتھۍ دِمُس زیٖر۔ کنہِ أنٛدرٕ درٛاو جوہر، ونہِ والٮ۪ن چھی ونے۔ گاش ہیوٗ گاش وارا، گاش رستٮ۪ن کیٛاہ بنے؟ نیر اولے ژھانٛڈتن پیٖر، سیٖر بٲیی ہنے۔ نیر اولے ژھانٛڈتن پیٖر، سیٖر ہوٲیی ہنے۔ پیٖر دٔپِتھ گوٚو رسوٗلِ خدا صلی اللہ علیہ وسلم۔ لل نعتن منٛز منے۔ پیٖر دٔپِتھ گوٚو رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ للناوتن منٛز منے۔ کنہِ أنٛدرٲے درٛاو جوہر، ونہِ والٮ۪ن چھی ونے۔ بُنیادِ آدم سرے کرتن، وۄنۍ مےٚ دِتمس ہنہِ ہنے۔ بُنیادِ آدم سرے کرتن، وۄنۍ مےٚ دِتمس ہنہِ ہنے۔ تتہِ مےٚ دِتھم لال جوہر، لوٚگ عالمس گاہ کنے۔ کنہِ أنٛدرٲے درٛاو جوہر، ونہِ والٮ۪ن چھی ونے۔ کرت راتس دۄہ دۄہس راتھ، است ظلمات موے ژیٚنے۔ کرت راتس دۄہ دۄہس راتھ، است ظلمات موے ژیٚنے۔ تتہِ چھِ بٲگران ستھ سکندر، لٔگۍ غٲفلن بردِنے۔ واہ، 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 واہ۔ تتہِ چھِ بٲگران ستھ سکندر، لٔگۍ غٲفلن بردِنے۔ واہ، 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 واہ۔ کنہِ أنٛدرٲے درٛاو جوہر، ونہِ والٮ۪ن چھی ونے۔ واہ، واہ۔ رٔٹٕے زٲہِدو پھوت تسبیح، دٕے تِمن کر ژٔج منے۔ رٔٹٕے زٲہِدو پھوت تسبیح، دٕے تِمن کر ژٔج منے۔ لال ارگٔنٛجۍ مۄختہٕ گٔنٛزران، یِمن پۄختہٕ کارن برونٛٹھ کنہِ۔ واہ، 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 واہ۔ لال ارگٔنٛجۍ مۄختہٕ گٔنٛزران، پۄختہٕ کارن برونٛٹھ کنہِ۔ کیا بات ہے، کیا بات ہے۔ گاش چھُ ہیوٗے گاشہٕ وارا۔ واہ، واہ۔ گاشہٕ رستٮ۪ن کیٛاہ بنے۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ پۄختہٕ کارن برونٛٹھ کنہِ مۄختہٕ گٔنٛزرو لال ارگٔنٛجۍ۔ ہاے، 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 ہاے۔ بالکل، کیٛاہ کرن زٲہِد تتھ کتہِ، تتہِ ژھنن تِم روٗدۍ ہُتھ سۭتۍ۔ یِمن پۄختہٕ کارن نِش ییٚلہِ بیٚہان ٲسۍ وَنان، وٕنکیٚس تۄہہِ ووٚنوُ، اَسہِ اوس وَنُن، لال گنٛج صٲب اوس وَنان، تَلہٕ سا میون ٹوٹھ رشیٖدن۔ کیٛاہ اوس باسان تِمن دۄہن؟ ہاے، کیٛاہ گوٚو؟ بہٕ چھُس دَپان، لۄلہِ لَلناوہَن دۄہَے۔ اہن حظ۔ اَکھ دۄہ بَنیو مےٚ گٔنٛڈٕن شکل ہِش۔ مےٚ دوٚپ، بہٕ گژھٕ ہا لالہٕ بَبَس نِش، أمِس چھُ چَلنہِ یا وٕنکٮ۪س ہُہ تہِ، یہِ تہِ، ظٲہری تہِ تہٕ بٲطنی تہِ۔ بِلکُل۔ بہٕ دَپہَس، مےٚ لاگ ژٕ مُلٲزِم۔ اچھا، فِکر اوسُکھ۔ اہن حظ۔ تُل حظ مےٚ کۄکرا گرِ۔ تِمن دۄہن اوس تیُتھُے حساب۔ تُل مےٚ یہِ بیٚیہِ منٛز پھٮ۪رنا لٲگِتھ چھُس پکان، ووتُس بہٕ لالہٕ بَبَس نِش۔ حضرت۔ مےٚ کٔر سلام۔ دوٚپُن، "ہاے لٔج گوٚبُر۔ ٹھیٖک چھُکھ، اَصٕل پٲٹھۍ چھُکھ حظ؟ ژٕ کیٛاہ وٕنکٮ۪س کِتھ پٲٹھۍ کُن اوسُن ژٕ آمُت یور؟" مےٚ دوٚپمَس، "آس حظ۔" دوٚپُن، "نہ، کیٛاہ تام دٔلیٖل چھِ؟" دوٚپُن، "یہِ کیٛاہ چھِ بیٚیہِ منٛز؟" مےٚ دوٚپمَس، "یہِ حظ اوٚنُم چانہِ۔" یہِ حظ چھُم ڈٲلۍ۔ کۄکَر پوٗتا اوٚنُم چانہِ موٗجوٗب۔ دوٚپُن، "یہِ کیٛازِ اوٚنُتھ یور؟" مےٚ دوٚپمَس، "یہِ اوٚن مےٚ پنٛنہِ محبتہٕ حظ اوٚنُم یہِ چانہِ خٲطرٕ۔" دوٚپُن، "کیٛاہ تام چھُ؟" مےٚ دوٚپُس، "اَہَن حظ، مےٚ لاگ تہٕ حظ مُلٲزِم۔" اچھا۔ سیوٚدُے حظ۔ مےٚ دوٚپمَس، "مےٚ لاگ تہٕ مُلٲزِم۔" دوٚپُن، "بَڑٕ تَموکھ ییٚتہِ جِجیٖرِ۔" مےٚ نہ حظ چھُنہٕ وَتہٕ یِوان کُنہِ، بہٕ حظ ووٚتھُس جِجیٖرِ ہٮ۪تھ بۄن، اورٕ کھول مےٚ اَتھ آبا وابا، سوٚمبروومَس آب، أنمَس برٛونٛہہ کُن، بَران چھُس بہٕ تَموکھ اَتھ، بوٚرمَس نہٕ تٮ۪نٛگلا وٮ۪نٛگلا، تھوٚومَس یَتھ ژِلمہِ تٮ۪نٛگُل تہٕ دوٚپمَس، "چےٚ حظ۔" دوٚپُن، "زوٚنراو۔" مےٚ گوٚو سَخ شرم حظ۔ مےٚ دوٚپ، نہ حظ، بہٕ کیٛاہ کیٛاہ کَرٕ بہٕ جِجیٖرِ کُن؟ چٮ۪وان تہِ نہ حظ اوسُس نہٕ بہٕ کِہیٖنۍ، دوٚپمَس، "زوٚنراو۔" مےٚ دوٚپمَس، "نہ حظ، بہٕ نہ حظ چھُس نہٕ چٮ۪وانٕے، بہٕ کیٛازِ چھُس چٮ۪وان؟" دوٚپُن، "اَسا مہ چےٚ۔" أمۍ حظ لٔنۍ تقریٖباً 30-40 دام اَکی شاہ۔ پیوٚٹھُس پٮ۪ٹھ؟ اَہَن حظ۔ بس دِتُکھ یِتھ کٔنۍ یہِ 2-3 مِنٹ۔ اَہَن۔ ترٛٲوٕن مےٚ کُن نظرا۔ دوٚپُن، "نہ، مُلٲزِم نہ لاگَکھ نہٕ ژٕ۔" Clear order. Clear. اچھا۔ دوٚپُن، "ژٕ لاگَکھ نہٕ مُلٲزِم کینٛہہ۔" دوٚپُن، "البتہٕ بہٕ دِمَے ژےٚ اَکھ مُلازمَتھا اَکھ۔" تَمہِ ساتہٕ چھُ مےٚ تٔمۍ سُنٛد فرماوُن، تٔمۍ سٕنٛدِ زبٲنۍ شریٖف سۭتۍ، دوٚپُن، "ژےٚ دِمَے مےٚ ٹانٛگہٕ وٲلۍ بَس۔" ٹانٛگہٕ وٲلۍ بَس؟ اَہَن۔ ٹانٛگہٕ وٲلۍ بَس دِژمے مےٚ ژےٚ، اَتھ رٔٹۍ زِ راس سیوٚد۔ اچھا۔ آ، راس رٔٹۍ زِ سیوٚد، یہِ پھُٹہِ نہٕ زانٛہہ۔ بہٕ اوسُس تی آسان یاد کران، تہٕ شُکُر خۄداوندِ کریٖمَس کُن، تِمن بُزرگانِ دیٖنن ہُنٛد نظریہ روٗد ٹھیٖک، تہٕ البتہٕ بہٕ تہِ چھُس وقتہٕ وقتہٕ تٔمۍ سٕنٛدۍ آلو دِوان۔ یہِ اوس کیٛاہ، یہِ علامت ٲس کیٛاہ ٹانٛگہٕ وٲلۍ بَس؟ مےٚ باسان، یُس یہِ فقیٖری چھِ آسان، یہِ چھُ آسان یہِ چھُ تِمنٕے پَتہ۔ سۄ گٔے رازٕے چھُ آسان یہِ۔ تہٕ تۄہہِ توٚروٕ یوٚتُے فِکرِ کہِ راس چھُ مےٚ سیوٚد؟ اَہَن حظ، اَہَن حظ۔ پَتہٕ گوس بہٕ بیٚکِس فقیٖرَس واریاہَس کالَس گٮ۪ونہِ، سُہ چھُ یَپٲرۍ حظ روزان شِلوَت کِنۍ، مۄختہٕ بَب ٲسۍ تٔمِس وَنان، مۄختہٕ صٲب۔ تٔمۍ ووٚن مےٚ اَکہِ دۄہ، دوٚپُن، "ژٕ ہا چھُکھ مےٚ ٹوٹھ، مگر اَتھ ہا چھِ دٔلیٖل آمٕژ کُنہِ جایہِ۔" مےٚ دوٚپمَس، "اَہَن حظ بَبا، آسہِ۔ یِمَن سۭتۍ ما اوس پٮ۪وان زیادٕ کَرُن؟" دوٚپُن، "نا، ژےٚ ہا چھے، راشا، ژےٚ ہا چھے سرٹِفِکیٹ بَنیمٕژ، لال نِشے بَنیمٕژ سرٹِفِکیٹ۔" اچھا، اچھا۔ سلسلہٕ اوسُس پتہ لوٚگمُت۔ آ۔ سُہ اوس، لال صٲبَس اوسُس بہٕ زبردست ٹوٹھ، زبردست۔ آتھوار آسہِ ہے نا، 6 بجہِ اوس لگان گٮ۪وُن۔ صُبحٕچٮ۪ن 10 تامَتھ اوس آسان گٮ۪وُن، مگر بَچہٕ کوٚٹ گوٚژھ آسُن نَژان آسُن۔ اچھا، اچھا۔ رۄنہِ گٔژھ آسٕنۍ چالوٗ آسٕنۍ۔ تۄہہِ ما یاد کینٛہہ خاص کٕم ٲسۍ توٚتھس واتان لال صٲبَس نِش تَمہِ وقتہٕ؟ کۭتیٛاہ ؤری آسن تَتھ گٔمٕتۍ؟ تقریٖباً حظ آسن گٔمٕتۍ 30 ؤری۔ اچھا۔ اَہَن حظ۔ 30 ؤری۔ تَمہِ ساتہٕ اوس واتان تور حظ، اَکھ اوس واتان یہِ بَٹہٕ مالنیُک جَل صٲب۔ اچھا۔ بیٚیہِ اوس واتان محمد سلطان صٲب پٔنٛزۍ پورہ۔ بیٚیہِ اوس غلام محی الدیٖن پُشوٲری، محد پُشوٲری۔ اچھا، اچھا۔ اَہَن حظ۔ ییٚمہِ ساتہٕ زَن تُہۍ کُنہِ جایہِ محفلہِ منٛز گژھان خالق چھان، ییٚمۍ سُنٛد مےٚ ووٚن اوٚتامَتھ یہِ غزل، مےٚ ہسا دوٚدمَے خوٗنہِ بِلکُل، گۄڈٕنیُک غزل یۄس تۄہہِ ؤنِو۔ پَتہٕ گیووا تُہۍ زیادٕ، میکسِمَم یِہُنٛدُے لال صٲبنٕے ٲسوٕ تُہۍ کلام زیادٕ؟ زیادٕ پَہَن ٲسۍ أسۍ پَتہٕ گٮ۪وان یِہُنٛد اَکہِ چیٖز موٗجوٗب، أمِس ٲسۍ طٲلب تہِ واریاہ حظ۔ اچھا۔ واریاہ۔ تِم تہِ ٲسۍ أسۍ پَتہٕ نِوان گٮ۪ونہِ حظ۔ سَماع وَماع محفِل ٲس لَگان، تُہۍ ٲسِو زیادٕ یِہوٚے۔ اَہَن حظ، تِم تہِ ٲسۍ اَسی ژھانٛڈان۔ ییٚلہِ لال بَب اَسی اوس نہ کَران پَسنٛد، ہُم تہِ ٲسۍ ژھانٛڈان اَسی، دَپان ٲسۍ، کیٛازِ اَسہِ چھُ بَبَن، بَبہٕ سُنٛد چھُ اَسہِ یہِ پَسنٛد کَران یِمَن۔ زیادٕ نَشہِ۔ أسۍ تہِ کَرو۔ چلو، اِنشاءاللہ، بیٚیہِ تہِ بوزو تۄہہِ نِش، مگر فی الحال کرناوو تۄہہِ تہِ سٲر، باقٕے ناظریٖن تہِ کرناوو سٲر۔ کوٚت جوٚم؟ بالکل جناب۔ اوکے۔ ناظرین، ریاست کے تینوں خطوں کو الگ الگ اپنی اپنی اہمیت حاصل ہے۔ جہاں ریاست یعنی ہماری کشمیر، رشید سدناری صاحب ہیں اور فوک میوزیشن ہیں، گاتے ہیں اور ان سے ہم فوک کے حوالے سے بات کر رہے ہیں۔ تہٕ یِمن نِش یژھو یہِ زانُن سدناری صٲب، یُس زن کٲشُر فوک میوٗزِک چھُ، اتھ منٛز ما مِلاوٹھ آمٕژ؟ اگرے آمٕژ چھِ، یہِ مِلاوٹھ پزِ اَسہِ تسلیٖم کرٕنۍ کِنہٕ یہِ پزِ اَسہِ اَمہِ نِش الگ کرٕنۍ وقتس سۭتۍ سۭتۍ یُس؟ مِلاوٹھ چھِ اتھ منٛز یہِ گژھان حظ، یُس نٔو جنریشن چھِنہ، یِمن چھِنہٕ یہِ پتہ فوک کیٛاہ گوٚو۔ اہن حظ۔ فوکُک تال میل کیٛاہ گوٚو، فوک زانُن کیٛاہ گوٚو، اَمہِ موٗجوٗب چھِ یہِ نٔو جنریشن چھِ، گٮ۪وَن وٲلۍ تہِ چھِ پتہٕ ڈلان، یِم وۄستاد تہِ چھِ پتہٕ ڈلان۔ البتہ ییٚتٮ۪تھ یِمن بوزَن وٲلۍ تَمہِ آیہِ آسَن، تَتٮ۪تھ چھِ یِم پھۄلان۔ تَتٮ۪تھ چھِنہٕ یِم ڈلان کینٛہہ۔ تَتٮ۪تھ چھِ یِم پھۄلان، کیٛازِ یِمن چھُنہ باسان خریٖدار چھُ اَسہِ بُتھِ تَمہِ آیہِ، ییٚمہِ آیہِ یَتھ سوداہَس سٲنِس کانٛہہ، مطلب، لطافت یی۔ تَمہِ موٗجوٗب چھُنہٕ، اَمہِ موٗجوٗب گوٚو یُس یہِ نوٚو نوٚو چھُنہ، یِم چھِنہٕ فوکَس سۭتۍ تھاوان۔ تیوٗتاہ لایق اچھا، یِمو، تُہُنٛد مطلب چھُ، یُس یہِ ماڈٲرٕن زمانہٕ اَتھ سۭتۍ مِکس گوٚو، اَمہِ سۭتۍ ڈوٗل یہِ رَژھ کھنٛڈ۔ اَمہِ سۭتۍ ڈوٗل یہِ رَژھ کھنٛڈ۔ ہُہ اگر پننہِ جایہِ روزِ ہا، اگر ماڈٲرٕن روٗزتن الگٕے، یہِ فوک یہِ روٗزتن الگٕے، ہُہ گوٚژھ روزُن الگ۔ اچھا، رشید صٲب، مےٚ وَن تُہۍ، تۄہہِ وٕنکٮ۪ن تہِ چھا تِتھۍ بوزَن وٲلۍ، یِم چھِ آز برونٛٹھ 30 ؤری بوزَن وٲلۍ ٲسۍ؟ وٕنکٮ۪س تہِ لال صٲبنہِ محفلہِ منٛز یا یِژھن یِژھن محفلن؟ وٕنکٮ۪س تہِ چھِ اَڑٮ۪ن جایَن حظ تِم بوزَن وٲلۍ۔ چھا یِوان سُے سرورا وٕنہِ تہِ؟ آے کیٛاہ گوٚو، تِمَن جایَن چھُ یِوان سخ سرور۔ سخ سرور چھُ یِوان تِمن جاین، یِمن جاین تَمہِ آیہِ بوزن وٲلۍ آسان۔ وۄنۍ چھِ ییٚتہِ گٔمٕژ کُس مِلاوَٹھ؟ نفر 20 آسان کمرس منٛز پیٖر صٲبس سۭتۍ، اتھ منٛز چھِ آسان پانٛژھ تِم، یِم زن تِم نیٚنٛدٕر چھِ ترٛاوان، کالے کھسان چھُ تِمن سُہ بور، تِم چھِ دَپان، ہے، اَسہِ گوٚژھ ہُمہِ آیہِ گٮ۪وُن۔ نۄم کیٛاہ گٮ۪وان؟ زیٖٹھ تارا گٮ۪وان کیٛاہ تامَتھ۔ یِمو لوگ رحیٖم صٲبُن، یِمو لوگ نعمہٕ صٲبُن کیٛاہ تام یِہوٚے شش رنٛگا۔ اچھا، ییٚتہِ تِمن چھُنہٕ یہِ مٔدریر باسان۔ تِمن چھُنہٕ یہِ باسان کینٛہہ۔ البتہٕ یِم اَمِکۍ عٲدی چھِنہ، تِم چھِ اَتھ زُو بنٛدان۔ تِم چھِ أتھۍ آسان۔ مگر اَکھ کَتھ وَنو تۄہہِ، سٲنۍ ناظریٖن تہِ چھُ، مطلب، نعمہٕ صٲب ٲسۍتَن، شمس فقیٖر ٲسۍتَن یا لالہ گنٛڈ صٲب ٲسۍتَن، پرٛٲنۍ گۄنہٕ ماتھ ٲسۍتَن، نٔے گۄنہٕ ماتھ، یِم چھِ محبتہٕ سانٕے بوزان تہٕ یِم آسان پرٛاران کہِ نعمہٕ صٲبُن ہیوٗ یا شمس فقیٖرُن ہیوٗ تہِ خۄش، نعمہٕ صٲب، نعمہٕ صٲبنِس دِمو زیٖر۔ پان میانے وتہٕ گتو، کتھ چھِ روزان کٔنڈیے۔ واہ، واہ، واہ۔ کتھ وادس پٮ۪ٹھ ژٕ آمُت، اتھ تھٲوِتھ خٲلیے۔ ماجہِ زایوس نٮ۪تھ نُنٕے، کینٛہہ نا اوسُم نٲلیے۔ آ، بِلکُل صحیح۔ یانۍ ہا پرٛژھوس تانۍ گومو، توکہِ دُنیا نٲلیے۔ بِلکُل، توکہِ دُنیا چھُ نٲلۍ گژھان۔ پان میانیو وتہٕ گتو، کتھ چھِ روزان کٔنڈیے۔ واہ۔ رنگ مندورٮ۪ن روب خانہ موت چھی کران وجریے۔ یہِ موت ہا چھی یُتھُے ورگہٕ والان، مٔنٛزۍ کڑان بازٔری۔ پان میانیو وتہٕ گتو، کتھ چھِ روزان کٔنڈیے۔ بالی کریوم لُکہٕ لُکہٕ، لُکھ نہ نیران سٲریے۔ اوے، کیٛاہ وَنان؟ یِم لوٗکھ ہا چھِ یِتھی، دھوکہٕ چھِ دِوان، کانٛہہ نا کران یٲریے۔ پان میانیو وتہٕ گتو، واہ، رشید صٲب۔ کتھ چھِ روزان کٲلیے۔ واہ، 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 واہ۔ گرِ بہٕ درٛایوس، چندٕ چھُنٕے۔ بنہٕ کے ذٔریعے۔ گرِ ہا درٛایوس، چندٕ چھُنٕے بنہٕ کے ذٔریعے۔ پتہٕ برونٛٹھے نظرے دِوان، رٲیِم دردِ سۭتۍ۔ واہ، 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 واہ۔ نہ حظ، یہِ چھُ سۄ، واہ، واہ۔ برونٛٹھے نظرے دِوان، ترٛٲیِم در سٲری۔ جزاک اللہ، جزاک اللہ۔ نہ سا، اکھ کتھ ونے رشید صٲب، اکھ گوٚو گۄنماتن ہُنٛد ونُن، سُہ چھُ أتھۍ، تِمو چھُ آسان مۄختہٕ جوٚرمُتُے۔ بیٛاکھ گوٚو ژےٚ تہِ جوٚرتھس نہٕ کم مۄختہٕ کینٛہہ۔ بوٚڑ مزٕ آو، بوٚڑ مزٕ آو، واہ۔ بہرحال، وُنہِ چھِ کینٛہہ ژِہۍ، تۄہہِ سۭتۍ کرو کینٛہہ کتھ، مگر یپٲرۍ چھُ وقت ووتمُت، یِمن رٕژن کتھن سۭتۍ رلاوو بیٚیہِ تہِ کینٛہہ رٕژٕ کتھٕ، ؤلِو وٕچھو، غور کرو۔ ہم بھی سنیں، آپ بھی سنیں، ہم بھی پڑھیں، آپ بھی پڑھیں اور اس پہ عمل کرنے کی کوشش کریں۔ اقوال زرین۔